تُہۍ گٔژھِو خانٛدارنہِ سۭتۍ رٕژر کَرٕنۍ اِختِیار، یہِ پانَس کھٮ۪کھ گَرٕ واجیٚنۍ تہِ کھیٛانٲیزِ، یہِ پانَس چٮ۪کھ گَرٕ واجیٚنۍ تہِ چانٲیزِ، یہِ پانَس اَنَکھ گَرٕ واجیٚنۍ تہِ أنۍزِ، یہِ پانَس پَلو لاگَکھ گَرٕ واجیٚنۍ تہِ أنۍزِ، ٹھیٖک چھا؟ گَرٕ واجیٚنۍ تہِ گژھِ سوے آسٕنۍ یۄس خانٛدارَس کُن، ییٚلہِ أمِس کُن خانٛدار نظر ترٛایہِ خانٛدار گژھِ خۄش گژھُن، ییٚلہِ خانٛدار حُکُم کَرٮ۪س یہِ خانٛدارٮ۪ن گژھِ فرما بردار آسُن، مگر فرما بردٲری چھِنہٕ غیر شرعی کامٮ۪ن منٛز کینٛہہ، ناجٲیِز کامٮ۪ن منٛز کینٛہہ، فرما بردٲری چھِ کٕمَن منٛز؟ جٲیِز کامٮ۪ن منٛز. اگر خانٛدارَن خانٛدارنہِ ووٚن ژٕ چھَکھ پردٕ کران، پردٕ تُل تھوٚد، مانُن چھا؟ اَتھو چھُنہٕ خانٛدار سُنٛد مانُن کینٛہہ. اگر خانٛدارَن ووٚن خانٛدارنہِ مےٚ یی نَے پگاہ دوس، مےٚ یی پگاہ آفسُک باس یی مےٚ، ہیڈ یی مےٚ یور پگاہ، تٔمِس نِش لٲگۍ زَن یہِ اَبیا وغیرہ قٕصہٕ کینٛہہ، اَمہِ سۭتۍ چھَکھ ژٕ باسان نہ سُہ یِہے مۄکلیمٕژ ژٕ کوٗر وغیرہ، نہ اَبدا. أمِس خانٛدارنہِ چھُ اَمہِ ساتہٕ اِجازت یِوان خانٛدارَس کہِ مےٚ چھُ پردٕ کرنُک حُکُم کوٚرمُت کٔمۍ؟ اللہ تبارک و تعالیٰ. میں اللہ کی نافرمانی نہیں کر سکتا، آپ کی فرما برداری میں اگر مجھے اللہ کی نافرمانی ہوگی تو آپ کی فرما برداری قطعی طور جائز نہیں. اور یہ مواقع کیا چھُ گژھان تہِ، لِہٰذا یِم چھِ سانہِ ماجہِ کورِ یِم زَن با پردٕ چھِ وٕنکیٚنَس، اللہ تعالیٰ کٔرِنۍ تِمن تَتھ پردَس منٛز رٕژر عطا، خٲر عطا. تۄہہِ چھُو سارنٕے معلوٗم حظ پردٕ کَرُن چھُ أمِس خاتوٗنہِ ضروٗری، چھا کِنہٕ کِہیٖنۍ نہٕ؟ پَنٕنٮ۪ن گَرَن منٛز کٔرِو یہِ ماحول قٲیِم، یِمن مستوٗراتَن تہٕ یِمن سانٮ۪ن ہمشیرن چھُ مُبارک یِم یَتھ گرمی ہِنٛدِس موسمَس منٛز با پردٕ چھِ روزان، یِمن چھُ بُتھ تہِ بنٛد آسان. اِنسان مرد چھُ وَنان کہِ بہٕ ترٛاوہا فین جلدی جلدی، مگر ژٕ وٕچھ أمِس خاتوٗن ہُنٛد کوٗتاہ چھُ برداش، مگر یہِ برداش چھِ کَران کٔمۍ سٕنٛدِ خٲطرٕ؟ یہِ چھُ اللہ تعالیٰ سُنٛد حُکُم پالنہٕ خٲطرٕ یہِ برداش کَران. رۄب کَرِ یِژھن یِن کورٮ۪ن دی اللہ تعالیٰ ضروٗر کامیٲب. یِم چھِ پردٕ کَران یَتھ گرمی ہِنٛدِس موسمَس منٛز، یَتھ گرمی ہِنٛدِس موسمَس منٛز یِمَن پَتہٕ ٲرَکھ تہِ چھُ آسان آمُت، یِمَن چھُ مُشُک آسان، مگر یِم چھِ تِتہِ برداش کَران رۄب سٕنٛز فرما بردٲری خٲطرٕ، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم اِتباع خٲطرٕ. یِژھِ ہِش کورِ چھِ قومَس اَنان اِنقلاب، یِژھِ ہِش کورِ چھِ قومَس اَنان بہار اِنشاء اللہ. یِمَن کورٮ۪ن تہِ دِی تا رۄبِ ذوالجلال کامیٲبی کَرِ قطار رۄبِ کایِنات. اللہ تعالیٰ تھٲیِن تۄہہِ سارنٕے صحت و عافیتَس منٛز. دوستو سبسکرائب کیجیے ہماری چینل رونی سیلفی کو اور اس بیل آئیکن کو دبائیے ڈیلی اسلامک ویڈیوز پانے کے لیے. يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اما بعد فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم هن لباس لكم وأنتم لباس لهن وقال النبي صلى الله عليه وسلم وأتزوج النساء فمن رغب عن سنتي فليس مني أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين. الله تعالى سكون چو بے شمار حمد و ثنا وحده لا شريك رب ذو الجلال سكون سزاوار يس الله تبارك وتعالى
سون معبود برحق شو یس رب ذوالجلال مشکل کشات حاجت روا شو درود و سلام علیشن جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہن پیٹ یمو یت امت استام یہ دین اسلام واتنو یمش تکمیل مکمل سبز یم چیزک اعلان کو رب ذوالجلال الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا اسارنی دین اللہ تبارک و تعالی پنسی دین اس پٹ پنسی اسلام اس پٹ بکنک توفیق اور پنن زندگی پنن معاشرت یہ دین اس قرآن و سنت مطابق گزارنک توفیق رب کائنات حمد و ثنا تو درود و سلام پت یت مجلس اندر یس مجلس انتہائی اہمیت حامل یت مسجد اندر وکنس اس جمع سپد مت اکس خاص مقصد تحت اللہ تعالیٰ گوس اس تت مقصد اندر کامیابی عطا کرن یہ مجلس معروف یت مجلس اس وننی کہ یہ سا مجلس نکاح خوشی ہز کت یہ کہ یمن دون بچن آز شریعت مطابق عقد گس قرآن تو سنت مطابق یہند رشتہ مضبوط گس یہند نئی زندگی ہند آغاز و ابتدا چھ آز سپدان یم مسجد شریف پٹھے امید تھاو کہ انشاءاللہ یس یہز ینواجن زندگی ایسے سوت بنائی بہتر رب کائنات مسجد مز نکاح پارن یا یہ عقد کرن یہ بہتر واریہ زیادہ رت واریہ زیادہ اصل نت ہیکو اس مجلس گھر تہ منعقد کرت گھر تہ نکاح یوان گھر تہ نکاح پرن جائز اگر نہ کمرس من جائے اس کے ٹینٹس مزن تہ ہیکو کرت مگر یمو دنویو ونکس مقرر کورمت کہ اس کرو یمن دون بچن عقد مسجد شریف اور مسجد چھ اللہ تعالی سن گھر یت ربن فرمو وان المساجد للہ فلا تدعو مع اللہ احدا مسجد چھ رب سن خطر یم تروی زمین اس پڑن مساجد چھ یمن مساجدن مزن گسن رب اس ورائی بے کنس آلو کرن کے بے کنس ندا دن کے اللہ تعالی تھین اس توحید و سنت اس پڑن قائم و دائم توحید تو سنت مطابق دین اسی معاشرت یہ زندگی گزارن توفیق رب ذوالجلال ون درائے اس آز یت مجمس اندر یمن دون بچن عقد کرنے نکاح کرنے سوال چھو اللہ تعالیٰ کچھ پڑن کر یمن دون بچن کامرنی عطا رچر عطا خور عطا ساری خود بڑ خور یوسے کس انسانوں چھو حاصل سبدان پور دنیا من چکر کرت اگر سی تم لاسٹس باسان مان زندگی ہز کامیابی اللہ تعالیٰ سنس دینس مز اور دین چھ سون سی یس دین اللہ تعالیٰ فرمو ان الدین عند اللہ الاسلام سون دین چھ اسلام اللہ تعالیٰ سن کرم چھ اس پہ کہ اللہ تعالیٰ بنمت اخ انسان اور انسان بن پت تو بناون پتن چھ ربن بنائمت مسلمان ون چھ سوال اچھا مسلمان ناو کی کن اچھ مسلمان واقعی پنیو اعمالو ذریعہ مسلمان سن زندگی اگر اعمالو ذریعہ مسلم آس مومن آس تیل چھ یہ کامیاب نچ ناو تھمت واریہ مسلم مگر چن تم مسلمان ہند آداب و اتوار کے صحاب کرام پیغمبر رحمت برہ کن علیہ الصلاۃ والسلام اور اتی سوال پرسان زندگی متعلق کہ زندگی کت پہ نی گزارن کامیاب کامیابی کمن کمن چیزن اندر ون چھ یمن دون بچن کرن کوشش
ki yim gasan panan yi zindagi guzaran dini islam mutabiq allah taala diye kamyabi te kam rani inshaallah yes yi majlis wukena chahas ash wukena khutba nikah para yi khutba nikah bozunaun to bozun ichu mustahab sawab agar na paru ichun gunah ke yusi yat majmas mazan rukun chu yim varin nikah gaske such tarfanan hund ijab to qubul یسوس انشاءاللہ یہ مختصر خطبہ پاتن کرو انشاءاللہ بکر کوشش کہ خفتن نماز بنوٹھی کر بو مجلس اختتام چونکہ انسان سن زندگی تے انسان سن صحت کپور چھ بگڑان سمجھو چھ نیوان مے سیتن کوسوس رابطس مس مے چن یت خبر گیا یس مے سیتن فونیکلی گفتگو اس کران یہ مے اتان ممکن ہس مہمان آئی واللہ اعلم مے شنو من تم سن سو رو یوان ذہنس مزن کے اللہ کل حال وکینس یہ ماشاء اللہ یہ تفصیلات یہ کیمرہ وغیرہ سوری چلان پگہ یم ساتن یہ برونٹ کن پک تت ون عوام ونی ضروری کہ مولوی صبن کور خطبہ نکاح ٹوپ رست کہ مولوی صبس اس ٹوپ کلس پہ کی مگر مین مے ٹوپ چندس مین کلس پہ ٹوپ نتھاون وجہ وکینس اہم یہ کہ میون کل وکینس کہین تہ برداشت کر مے انتہائی کلس وکینس باسان تکلیف انتہائی تکلیف مے عرق پھٹان مے باسان کہ نہ سوری زن نسان لہٰذا امہ وجہ سے مے کلس پہ ٹوپ تھمز کی سوشل میڈیا پہ مین رفیق وچن مین عزیز وچن یم گھن پہ پنس ذہنس مجھے کھانا غلط چیز کریں پید کی توے کر مے ام چیز وضاحت تو اللہ تعالیٰ کرن اس سارے رسر تہ عطا بیس کرن اس خیر عطا نبی رحمت و فرمو صلی اللہ علیہ وسلم فرمو اذا تزوج العبد فقد استکمل نصف الدین یل بند نکاح چھ کران ام سن نصف دین چھ مکمل گسان ام سن نصف دین چھ مکمل یمو تہ ونس تام نکاح چھ کورمت تہند نصف دین تہ کر مکمل رب کائنات انشاءاللہ کورمت وان کیا چھ بچان اتہ اتہ چھ بچان نصف باقی باقی دینس مزن چھ کھوچن اللہ تعالیٰ فل یتق اللہ فی نصف الباقی نت اگر نکاح کرت ام باقی دینس یا باقی زندگی مزن لٹر مستی کر بی گو یہ برائی کن بی وچن غلط بی سوچن غلط بی بوزن غلط بی وچن غلط پتوانی پگا مولی صبس ناز نعوذ باللہ دینس چن شاید صحیح کی دینس چھ ونان اسہ نکاح سیتن چھ نصف دین گسان مکمل نسب دین چھ گسان تکمیل مے کیاز گو مے کیاز کر غلط لہذا کن ساتن چھ انسان کرن عمل ہاتھ کوتا ہاتھ عمل چھ کران نم نم چھ کران صحیح اخ چھ کران یہ اخ چھ کران یہ غلط کن ساتن چھ یہ سو عمل غلط کران یم عمل سدن ام سن نم نمت عمل تہ چھ برباد وچھو تھی نماز چھ کس وقت پڑھن دوس پانچ تشا نماز روش سر ان شاء اللہ وجعلت قرۃ عینی فی الصلاۃ نبی صلی اللہ علیہ وسلم فرمو میانین چشمن ٹھنڈک چھ کتھ مز نماز مز زبس پرن پگہ دو منٹ کے لیے نماز کہین یم لبن پنہ یت ازدواجی زندگی مزن قرار یم گسن تم سات خطا خالن ہے نز شاید اپزوئی نعوذ باللہ رب فرماوان نکاس مجھے سکون میں سکون رب فرماوان نبی صلی اللہ علیہ وسلم فرمو نکاس دی جو دین مکمل میں مکمل تھی کہیں تا چھو چھو بڑھ بار وجہ چھو بینی مز نماز اس پانچ وقت چھو دوس پانچو منزن پر چور اک وقت رو چورن ہن ثواب دینا اللہ تعالی دینا اللہ تعالی اہن حظ اخ وقت پیو اس ژور وقت پہ ژورن وقتن نماز گئی مینس نام اعمالس مز جمع اخ وقت پور میں کیا مگر نبی رحمت و فرمو صلی اللہ علیہ وسلم فرمو اگر شخصن دیگر نماز ترو کیا ترون دیگر نماز ام سنس تمام عمل چھ مٹاوان رب کائنات وان کیا رودس پتہ ات اج کیا رودس نبی صلی اللہ علیہ وسلم فرمو من ترک صلاۃ العصر فقد حبط عمله یا فقد وتر اهله و ماله یم دیگر نماز امدن قصدن ترو اللہ تعالی چھ تم سنس عمل مٹاوان دیمس روایتس منز چھ اللہ تعالی چھ تم سنس اہل و عیال و مالس لوٹ کر یم کس نماز ترو نت پوریم جمعہ تہ جمعہ نماز تہ پوریم جمعہ اس گسنا اللہ تعالی ایمس ثواب دیون جمعہ نماز پرنس گسنا اللہ تبارک و تعالی ایمس اجر دیون
مگر دیگر نماز نہ پڑھنے سے گئی جمعہ نماز تہ صاف کہین رود سنا مایا عمل سوز. لہذا کن ساتن چھ انسان عمل کرن کافی اکہ عمل ہند وجہ سے چھ باقین عملن تہ سور کر بچن چھ مسلمان زندگی چھ گزارن حسن معاشرت چھ تاون اختلاف ہونی چھ بچن مودت مودت چھ ونان محبت یہ مودت گئی سانین نکھن مز ختم یہ مودت یہ محبت گو سانین رشتہ دارن اندر تی ختم ون چھ رشتہ داری اندر تی ایسے مودت لبن یوان کے رحمت لبن یوان کے محبت لبن یوان کے مائی رزر ملن سری یہ چھ سانین رشتہ داری مزن کنجائی ذکر بوئی نے بھائی سیت پتر پتر سیت پتر باب تر پتر کار رشتہ چھن یاد داو الا من رحم ربی یمس پٹھ میون رب رحم کر ممکن چھ تمن کر اللہ تبارک و تعالی کامیاب سلہ رحمی کوتا چھ اہم رب ذوالجلال فرمو قرآن مجید اس اندر فرمو یا ایہا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ اش اللہ تعالی بنائی میت سری ایک سی نفس اس نش نفس خوش ہو شاباش اس کیمس نش کر اللہ تعالی حضرت آدم علیہ السلام تم چیس ونا یاسا گو جد تو یسون حضرت آدم اس خاندارین اس تم اس اس ناو حضرت حوا علیہ السلام تم چیس ونا امس ونا نی جدہ یہ گئی سنوئی نائی نبی رحمت و فرمو سلام فرمو کلکم من آدم و آدم من تراب تو اس سری چو اللہ تعالیٰ بنائی مجھ آدم اس نش اور آدم چو اللہ تعالیٰ بنو مجھ میت سی وان چھ اس اکے خاندان کن دون خاندان اکے خاندان چھ اس سری اکسی خاندان اس مزن روزت حقون زہن تی یمنیت کہ یہ چھ اصل ذات تی یہ چھ خراب ذات تکیت اچھنا اکے گار اس سری مے اوس باسان کہ وان چھ دو خدا بہار یوان دو خدا چھ شور یوان اور یوان تی چھ الحمدللہ قرآن و سنت بہار یی یتس کالس تو قرآن و سنت بہار فی کن گرس مز داخل کر رب تیتس کالس یہ قیامت کے گڑ کر اللہ تبارک و تعالی یہ اسلام پور گھر مزن داخل ام پتن ان اللہ تعالی قیامت سری اکے گھر حض مگر ون تے باسان ذات پات کے وجہ سے ون تار رشتن مزن ون بگاڑ بٹ تو گنائی دنوے مسلمان رشتہ چھا جائز کہ ناجائز جائز رشتہ چھ جائز میر تو پیر رشتہ چھا جائز کن جائز چھ یہ جائز رشتہ میر چھ ونان میرن ورائی نہ کنسے پیر تہ ونان پیرن ورائی نہ کنسے سید ونان سیدن ورائی نہ کنسے گنائی ونان گنائی ورائی نہ کنسے تیل یم باقی زوز یم باقی زوز کم بنائی یم زوز چھنا یہ بٹ وانی میر وغیرہ وغیرہ یم سر یہ زوز یم کی موجود چھو تو اگر چھو آسن پائی اللہ تبارک و تعالی فرماوان اگر میں توی قبیلن اندر تقسیم کرمو یہ گو بٹ خاندان یہ گو میر خاندان یہ گو بے کان زرسن خاندان سو چھو بس یہ موجود لتعارفو تاکہ توی پرزنیو اکیس وجعلناکم شعوبا و قبائل لتعارف اگر میں توی جماعتن مز کرمو داخل یعنی شعبن مز یا قبائلن مز تی چھو بس ام موجود کہ توی پرزنیو اکیس یہ حض گو وانی سا تو یہ گو میر سا نکاس مزن یم چیز انکلوڈ کرن یہ چھن مناسب یہ چھو نکاس مز وچن اوسی تات کن چھنی دیانے نکاس مز کیا چھو تی وچان امس لڑکس مز یا یہ لڑک کیا چھو وچان امس کوری مز اور وچن کیا بس نکا برون چھو لڑکس تی لڑکی سمکن یک وٹے جائز یہ چھو جائز مستحب مگر الگ سمکن چھن شریعت دیوان اجازت کین کور اگر لڑکس وچن چھ یہ وچن کور ہندس مالس بت کے یہ وچن کور ہندس بایس کور ہندس مامس کور ہندس پترس بت کے الگ خلوت اختیار کرن اچن شریعت دیون اجازت کین دپن یت جائے غیر محرم زگسن جمع الگ تا جا چھ تریم آسان شیطان یہ چھ اسپا کیاز یہ میں حقن دنوے بوت اکہ کس رات تہ کرت نہس اسائن برابر دی کین میں چھ گنس پسند صحابی آقا و درکن مجی محمد رسول اللہ صلی اللہ علیہ وسلم ام کر عرض یا رسول اللہ صلی اللہ علیہ وسلم پھلین خاتون سے تن چھ میں نکاح کروں نبی صلی اللہ علیہ وسلم فرمو امیس انا زرت الیہا
ژےٚ وُچھتھا نا سُہ کوٗر، ژےٚ وُچھتھا نا سُہ مَستوٗرات؟ دوٚپنَس نہ حظ یا رسول اللہ صلی اللہ علیہ وسلم. نبی صلی اللہ علیہ وسلم فرمو أمِس صحابِس، فَنظُر إِلَيْهَا، گۄڈٕ وُچھُن ژٕ سُہ. کَمہِ برونٛٹھ؟ کَمہِ برونٛٹھ؟ نِکاح برونٛٹھ. فَنظُر إِلَيْهَا فَإِنَّ فِي أَعْيُنِ الْأَنْصَارِ شَيْئًا، تِکیازِ انصار چٮ۪ن اکثر زنانن اوس آسان أچھن تھوڑا تکلیٖف. انصار چھا مکہٕ کِنہٕ مدیٖنٕکۍ؟ شاباش. تہِ شُملی پوٗر مسجِد گوٚو واریاہ کال بَنٲومٕتِس، ییٚتہِ گوٚو واریاہ کال جُمعہ چلان، ہاں علما چھِ یور یِوان. انصار کٕم گٔے؟ مدیٖنہ. وۄنۍ چھِ مُختلِف شرح. بعض محدثینو ووٚن کہِ انصار چٮ۪ن زنانن آسان أچھ نِچہِ پَہم، یِتھ پٲٹھۍ چاینیٖز وغیرہ تِم أچھ چھِ آسان. یہِ چھِ اللہ تعالیٰ سٕنٛز خلقت، یہِ چھُ تٔمۍ سٕنٛز، یہِ چھِ تٔمۍ سٕنٛزٕے تخلیٖق. بعض چھِ وَنان نہ، اَمیُک معنی ہسا اوس یہِ کہِ انصار سٕنٛز مَستوٗرات یِم تہِ آسان تِمن ٲسۍ لال آسان تِم بِلۍ یِمن أسۍ وَنان چھِ. مُمکِن چھُ خانٛدار اگر نِکاح کرنہٕ پَتہٕ وٕچھ پنٕنہِ خانٛدارنہِ أچھ نِچ، أمِس گژھِ پنٕنِس دِلس منٛز کراہت. اس لیے چھُ بہتر یہِ وٕچھ گۄڈے نِکاح برونٛٹھٕے، تاکہِ یِم کرن فٲصلہٕ نِکاح برونٛٹھٕے کروا کِنہٕ کِہینۍ کرو. لِہذا ذات پات کِس سِلسِلس منٛز چھُنہٕ خٲر. کامیٲبی چھِ نِکاحس منٛز میلان دۄیو چیٖزو سۭتۍ، کٔژو؟ دۄیو چیٖزو سۭتۍ. اکھ گژھِ وٕچھُن أمِس لٔڑکس تہٕ لٔڑکی منٛز یِم چھا دیٖندار، اور دیٖندار کیاہ گوٚو؟ یُس نِماز اَسہِ پانٛژھ وقت پَرِ، چھُنا؟ دیٖندار گوٚو یُس نِماز اَسہِ پانٛژھ وقت پَرِ. دیٖندار گوٚو یُس مُوحِد آسہِ، ییٚمِس نہٕ شِرکٕچ گنٛدگی آسہِ کیٚنٛہہ، یُس نٮ۪مازَس پانٛژھ وقت پَران آسہِ مگر أمۍ سٕنٛدِس دِلَس منٛز آسہِ یہِ آسہِ رۄبَس سۭتۍ شریٖک ٹھہراوان. یہِ پانٛژھ وقت نٮ۪ماز پَرن وول چھُ ییٚمہِ ساتہٕ رِجیکٹ کَرُن، یہِ لَگہِ نہٕ، یہِ لَگہِ نہٕ زٕ پونٛسہٕ کیٚنٛہہ. تِکیازِ تَمام یِم تہِ أسۍ عملہٕ کَران چھِ، اَمیُک اَصٕل بُنیاد یۄس أمِس چھِ، أمۍ سُنٛد دِل تہٕ أمۍ سُنٛد عقیٖد گژھِ آسُن بِلکُل صحیح. تَتھ منٛز گژھِ نہٕ آسُن شِرکٕچ ذرا برابر تہِ مِلاوٹ. مکانَس یوٗتاہ بیٚڈ مضبوٗط بَناوَکھ، پۄہَر کھَسنٕے تیٖتیٛاہ مضبوٗط. مکانَس یوٗتاہ بیٚڈ ژٕ کَمزور کَرَکھ، اگر ہَتھ پۄہَر تہِ بَناوَکھ، ایک نہ ایک دِن زَلزَلہ آ کَر یِم گِرَن سٲری پۄہَر، تِکیٛازِ ژےٚ چھے بُنیاد کَمزور. بُنیاد چھُ سون عقیٖدے توحیٖد، بُنیاد چھُ سون مُسلمان سُنٛد صحیح عقیٖدٕ آسُن. وۄنۍ دٔپِو تُہۍ نہ حظ مول صٲب، ییٚتہِ چھُ خۄطبَے نِکاح، یَتھ منٛز کیٛاہ توحیٖد تہٕ نِکاح رَلاوُن؟ یہِ چھُ اَہم، یہِ چھُ اِنتِہٲیی اَہم. یُس لٔڑکہٕ نہٕ رۄبَس ہیٚکہِ پرٛزنٲیِتھ سُہ پرٛزنایا خانٛدارنہِ، یُس لٔڑکہٕ نہٕ رۄبہٕ سٕنٛدۍ حقوٗق ہیٚکہِ پٲلِتھ سُہ پالیا زَنانہِ ہِنٛدۍ حقوٗق، یۄس کوٗر نہٕ رۄبہٕ سٕنٛدۍ حقوٗق ہیٚکہِ پٲلِتھ سُہ پالیا خانٛدار سٕنٛدۍ حقوٗق. لِہذا یِمن دۄنوٕنی بٲژَن ہُنٛد مُوحِد آسُن چھُ اِنتِہٲیی اَہم. پوٗرٕ عالمِ اِسلام ییٖتیٛاہ مُسلمان چھِ، پرٛٮ۪تھ أکِس چھُ مُوحِد بَنُن ضروٗری. اللہ تعالیٰ دِیِن یِمن توحیٖد سٕے پٮ۪ٹھ روزنُک توفیٖق، بیٚیہِ کٔرِنۍ یِمن تہِ توحیٖد سُنت سۭتۍ مالما رۄبہِ کاینات. لِہذا نٮ۪صفہٕ دیٖن سون گژھِ مُکمل ییٚلہِ أسۍ یِمو خرافاتو نِش بَچو. اللہ تعالیٰ دِیِن اَسہِ بَچنُک توفیٖق. نمبر زٕ یُس مےٚ وَنُن چھُ، یُس یہِ خۄطبَے نِکاح چھُ، یہِ چھُ نصیٖحت. أڑۍ چھِ سَمجان کہِ خۄطبَے نِکاح پَرُن چھُ وظیٖفہٕ. یِتھ پٲٹھۍ غٲر تہِ چھِ خانٛدر کَران، تِم چھِ خانٛدر کَرنہٕ برونٛٹھ تِم پَنٕنۍ تِم یِم تِمن کِتابَن منٛز یہِ منتر وغیرہ آسان چھُ تِم چھِ یہِ پَران. ییٚتہِ چھُ واریاہَن یی خیال تہِ، یہِ چھِ تَمے حِساب اَکھ کُستام چیٖزا یُس مولوی صٲب بٕتھِ کَنٮ۪تھ پَران چھُ. یہِ ژےٚ مولوی صٲب بٕتھِ کَنٮ۪تھ وَنی، یہِ چھُے موٗجوٗد ژےٚ قۄرانہِ مجیٖدَس اَندَر، بیٚیہِ چھُے موٗجوٗد فرمانہِ محمد رسول اللہ صلی اللہ علیہ وسلم. اَمہِ نٮ۪بر یہِ تہِ ژےٚ مولوی صٲب وَنی، سُہ چھُے نہٕ ژےٚ ماننٕچہِ ضروٗرت. بَس ژٕ مان قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم. اللہ تعالیٰ دِی کامیٲبی. واریاہ لُکھ چھِ سَمجان کہِ یہِ چھُ منترٕے کیٛاہتامَتھ، یہِ چھُ ہے وظفَے کیٛہتامَتھ، وَل مولوی صٲب پَرِ، اَمہِ وَرٲے گژھِ نہٕ دۄن بٲژَن نِکاح. لِہذا یِمو یِمو چیٖزو نِش چھِ اَسہِ مُسلمانَس روزُن باخبر. نمبر ترٛےٚ، خۄطبَے نِکاح پَرُن یَتھ مجلِس منٛز تُہُنٛد بِہُن، یہِ چھُ برکت، یہِ چھُ رحمت اِنشاء اللہ. نِکاح چھُ نعمت، نِکاح چھُ رحمت، مگر اَڑٮ۪ن ہِنٛدِ خٲطرٕ چھُ نِکاح بَنان وَبال. سُہ چھُ تٔمسٕے بَنان وَبال ییٚمِس نہٕ نِکہٕچ پَتہٕ زِندگی تَگہِ برونٛٹھ پَکناوٕنۍ کیٚنٛہہ، تٔمۍ سٕنٛدِ خٲطرٕ بَنہِ وَبال مُصیٖبت. نَتہٕ چھُ نِکاح نعمت. نِکہَس مُتعلَقَن چھُ رۄبَن فرمومُت لِتَس کُنو اِلَے ہا، نِکہَس منٛز چھُ سکوٗن. وَجَعَلَ بَيْنَكُم مَوَدَّتَن وَرَحْمَة، اللہ تعالیٰ چھُ ییٚمہِ نِکاح ذٔریعہٕ دۄن بٲژَن محبت تہِ دِوان، رحمت تہِ دِوان، أکۍ سٕنٛز شفقت نرمی دِوان رۄبہِ کاینات. مگر اَڑٮ۪ن چھُنہٕ رۄب دِوان سُہ نرمی کینٛہہ، اَڑٮ۪ن چھُنہٕ رۄب دِوان سُہ محبت کینٛہہ. تَتھ چھُ بوٚڑ بار وجہ کہِ أسۍ چھِنہٕ مُکمل دیٖندار حظ بَنان کینٛہہ. وۄنۍ چھِ یہِ نِکاح برکتٕچ. مےٚ چھِنہٕ پَتہ یِمن کَر چھُ رۄخصتی ہُنٛد پروگرام، کَر آسہِ یِمن رۄخصتی، کَر آسٮ۪کھ نہٕ.
البتہ نکاح گوڑے تھاون پرت یشا صحیح شاباش اگر نکاح تھاو شریعت برون پرت صحیح شا ات مطلب چن کا حرج مگر تیل چھ یہ صحیح یل اس باقیو فتنو نش بچو شین رتن مزن ہے کہ ممکن چھ شین رتن مزن عید تہ کانہ شین رتن مز واتہ مبارک تہ کانہ شین رتن مزن زی کانہ شین رتن مزن مر کانہ یمن موقعن پٹھن گژھن یم خاندان زپت فتنک شکار حض گژھن اچھ رشتہ چٹان رسمن ہند باپت اگر عید آئی نکاح چھ پرت دون روز مطلب کتنے نکاح میں آپ لوگوں کو بتاؤں کہ یم زن نکاح پرت رخصتی گژھنے مگر نکاح پہ کرن طلاق ویتی نی تم کو تام تم کو ویت نہ توے یت پر فتن دورس مزن یل نکاح پریو رخصتی گژھ جلدی زیادہ گھس مز ٹائم تھاون کی تہ کیا چوشر چکن جناب علی عرب کھس کی چوشر شخص کشرس مزن ٹھیک رسم کافی ٹھیک عیز پہ ضروری کیل پیٹ نین چھ کن ٹھیک مر کھانے سنگتر پیٹ پکنا ٹھیک کھانا مبارک آسی ٹھیک تور ضروری خالی ہاتھ تو آپ لوگ جان ہی سکتے ون اگر کن ساتن اخ سون بیس سون سن ثال خالی ہاتھ آو تم کیا ون تھی آو حس یتی کھون چائے داما چون یتی مگر اور اون پن نکاح یہ شریعت یہ رسمو ستن بگاڑا یہ رسمو ستن تباہ کر کن ساتن ہش موج کن ساتن ہیر باب یہ میں بوزمت دپان سری نگرس مزن یہ یہ حض یتس کالس رخصتی گھس تیتس کالس شاید ہش موج اور یور نا گسان کی یہ کت حد سام صحیح واللہ عالم گسن جائز اتھ چھن کانہہ حرج نہ حض اس نچ گھن یتس کالس رخصتی گھس اگر نکاح گو عقد گو شرعی طور وچھو تی پان ون حقیقی رشتہ دار اتو تام وچھو تی آرڈینری ٹیمپرری رشتہ دار اسو تی اتو تام مگر یتھی ون عقد گو وان کیا بنی تی وان چھو تی مضبوط رشتہ دار تو چھو یت مضبوط رشتہ داری مزن کی روزان دور دور نہ ابد گچھ من گس مگر وہ گس پنے جا تھا ون یہ خیال اگر نہ کن ساتن گنجائش اس اس کیل پیٹ انس کن ساتن چھ نیت بنا وبالی نیو کیل درجن دپن اکوی درجن ون چھنا ونن دپن اکوی درجن ون یہ ہیکے نا بیاک درجن تلت سنگتر تلن اکوئی درجن ان بیاک درجن ہیکے نا یہ انت یمن رسم بدن پہ اس یہ پن رشتہ کرن تباہ پن محبت مکلاو یمو چیزو سن یہ محبت مکلن کی توے وون میں کہ نکاح کور پتہ گھس رخصتی تی جلدی تاز یہ فتنی گا شکار میں خبر کس لٹن وونمت کہ باتھ رومس مزن ثاو سون مطلب باتھ رومس مجھے تم پنس بچس نکاح کورمت یا بچی نکاح کورمت ورکس درو گھر نا باتھ روم تھوڑا لکٹ پہن سہ شہ بائی ٹھٹ کی سہ دہ بائی دہ باتھ روم کی موج آئی واپس تم اس نے اپنی بیٹی کو بولا نکاح چھ پرت تم وون پنہ کور تک کرو نا وجہ دپا تم باتھ روم لکٹ زندگی کت مسلمان گزار شباش کت باتھ رومس مزن کن کمرس مز ہاں واللہ جعل لکم من بیوتکم سکنا اللہ تعالیٰ سکون تھومت گھرس مز نہ کہ باتھ رومس مز یہ مسلمان یہ عقل حس کر بالکل تھی واللہ جعل لکم من بیوتکم سکنا اللہ تعالیٰ سکون تھومت کت گھرن مز مگر یہ موج دپان تم باتھ روم لکٹ تو تک نو نکار یہ نور باغ سے مزن استاد ماشاء اللہ تمو اکس پروگرامس مزن وونمت مے سو پروگرام بوزمت ہش ماج ماج وونمت پنہ بچی کہ ثم کر ات امس بچس ست نکاح کی وجہ دپن امس بچہ ہیر باب تو ہش ون لکٹ تم ون عمر لکٹی تمہ واریہ کال مرنا ٹے پی واریہس کالس تم کیا کریں مینٹلٹی وچھو تھی بہت تھی گراؤنڈ سچویشن ون نت ون خود نکس مزن آیات احادیث تو سپداؤ بس دپان مسلمان کت پہ سپدے کامیاب ہے نہ تمہ ہش تہ ہیر باب لکٹ ٹے پی ون عمر تمہ خدمت کریں ٹھانڈ وون سہ گھر یا جائے ہش ہیر بابس قبر پہ نیدان قبر پہ کیل دلس پہ لات آس بس کھین دہ آس ام پتہ مر تو پتہ کرو تھی بز آرام انسان فی کن عبادتس مزن اخلاص ضروری نیت گھ صحیح تاز زندگی تو موت کم سندس اتس مز اللہ تعالیٰ سند اتس مز اگر نمت وور کنس ہش ہیر باب پتہ اگر کان ہش موج دپ پنہ کور ات نکاح تاز مرنس کیا پتہ
أمس دي الله تبارك وتعالى چانی کھتن زیادہ ونس بی تو چھنا امیک اعتقاد یقین یہ چھ سوری ربس لا تکیہ چھن یتس حالہ چھن تکیہ ترویت کین تکیہ تراؤن چا واجب تکیہ تراؤن چا واجب تکیہ تراؤن چا سنت کچھ بھی نہیں ہے حالہ چھن تکیہ ترویت کین سونی آو دبن ات کرون نکی حالہ سوچ تکیہ تراؤن یہ عجیب معاملات عجیب معاملات بکر یمس پنس عزیزس گزارش محترم اشفاق صاحبس زندگی اگر کامیاب چھ بناون چھ ہس بس دینس کر جتھا فرب سنس دینس کر جتھا لٹن مستی گو کافی موج مستی تہ گئی کافی اسن گندن وغیرہ یہ سپد و کافی وان کریو تیاری کہ از گس تہ گسن کامیاب یس دہن مکلے یس مقام این مکلے یہ زندگی چھ چھ من یہ چھ سفر یہ چھ منزل کیا منزل کیا چھ سون منزل چھ آخرت لہذا ضرورت چھ مسلمانس کہ اللہ تعالیٰ کر یمن مجالس تیلی کامیاب ان شاء اللہ بوس عرض کران کہ یہ مجلس چھ رحمت چھ مجلس مان یمو گوڑے تھے نکاح پڑھت رخصتی وچ تمن ونان ہے کام چھ سری فٹ الحمدللہ چیز پر کنس مرود کارڈ واڑ تراو نہیں خیر باب یہ سے سونت سونا بڑنا کالو تھو تے نہ الحمدللہ سور اتو چون الحمدللہ سور چھ ٹھیک پچ چھ یار پر سمجھ ہے میں تا نکاح چھوا پرمت آت چھو ونان یہ اچھا نکاح تھا سو پریشانی مکل میں شریعت برونٹ سو پریشانی مکل میں شریعت برونٹ یت عبادت سو پریشانی ونک پت ونک تو ربس رب بچ کر کامیاب یہ تو کبھی کامیاب نہیں ہو سکتے چچی عبادت سمت یہ پریشانی یت چا پریشانی ون تو تات پورت الحمد للہ یہ عجیب الگ لہذا مسلمان کرین ان چیزن پر پور تدبر تیل گھو مسلمان سن زندگی کامیاب اللہ تعالیٰ تھین تھی سارے صحت و عافیت مزن یمن بچن دی تا رب کائنات بڑ بار فائدہ اس امس نکاح مزن دی رب ذوالجلال سو گو کہ اللہ تعالیٰ کر امس امی نکاح بدولت سکون ونی عطا ان شاء اللہ یہ تو کور مول موجود لڑکا چھ موجود یہ چھ واریا زیادہ اصل حض کہ مے چھ پتہ رخصتی کر چھ تیز بہت رخصتی الحمد للہ مے چھ خبر حس یہ اس لڑکہ ماشاء اللہ یم تھی شنگل پورے روزان اور اس کور مول شنگل پورے روزان تو دنوے نزدیک ماشاء اللہ تو ونکس رخصتی اصل ٹائم مغربس آمت رچر تو پن جائیں پسند نہ حس بہ ون مولی صبح ٹھہ یہ کہہ بج ٹھہ رس بہ بج اتی پر اتی پر نکاح مطلب مطلب مجھے بار بار ووت تم مول پہ تک تعجب یم زن دہ بج رس پکان کیا کرنے اگر یم علماء آسن اگر علماء پان ون اتحاد گس متحد گس واریہ حدس تام یہ قوم سدھار ان شاء اللہ ضروری سدھار نت مے کور خفتن پریت انکار میں نہیں جاتا ہوں خفتن پریت کور میں انکار بہ ہیک خطبنی کس گھن کہ مگر بیاکھ مولی صبح چھ دہت وہ تمس کیا فرق پہ اس نے ایک چھوڑا دوسرے کو بلایا مگر مے پن عادت مغرب پتن اس پروگرام یہ واریہ اصل بیس مسجد مزن پروگرام یہ واریہ زیادہ رت یہ واریہ زیادہ رت یم نکک بدولت کر یمن دون بچن سکون عطا ان شاء اللہ یہ لڑکہ چھ پانے آمد خطبہ نکاح بوزن نت ہے یہ پنہ بدل کو سوزت وکیل وکیلس سوزے ہے نیرس مغرب چھ نکاح نمے ژ نکاح پر بگس پت رس اک بج تک چھ پرواہ کی تو الحمد للہ امس یم یار دوس آسن تم تہ آسن صحیح تم تہ آسن رت ام سن ظاہر اس پر نی وکینس مسجد شریفس مزن چھو مے چھ باسن رزر امس مز ان شاء اللہ حکم چھ لگان ظاہرس تو باقی دل چھ زانا میون تہ تہن تہ کس اللہ تبارک و تعالیٰ ظاہر چھ باسن کہ اللہ تعالیٰ نوزمت نت ہیکہ یہ وکینس لباس مزن واریہ چیز نہ اختیار کرت اس پر زن آز کل کران تہ چھ اس ماشاء اللہ أڑ لڑکہ چھ تم تمن چھ ترے لڑکہ پکناوان مہراز گو سوئی یمس تہ مہراز چھ نہ ونان کٲشر پٲٹھۍ مہراز گو سوئی نا کیا گو سوئی یس پن کام پان دی انجام یہ میں ماشاء اللہ اصل پہ بوٹ کن کوڑمت پانے یہ اس مسجد مزن تہ آمت بڑا فرینکلی آمت امس آس نہ خوف کی ہے کلس پہ چھم یہ تک کیا ونان کلس پہ چھم دستار یہ ونان تر واریا یہ سا گو امام شریف امام شریف گو ٹھیک امام شریف مہ کرائے پہ ان اگر کان ون کہ امام لاگن چھ سنت تمس مہ ون کہ ژ سنت پنژن شتن مل دستارس چھ پنژہ شیت روپیہ کرائے سہ تہ دہن بجن تام اگر دہ بج علاوہ گئی ون چھ منٹس ٹھہ کھسان اکھ اکھ روپیہ دہ دہ روپیہ سنت چھ نہ مل ان کی امام اگر تھاون چھ تھاو کنٹینیو کلس اور بیس سہ امام یت تاج اس کوتان تاج چھ آسان سہ تیر نہ سہ تالوس تام آسان کتھ کران
وہ یم ساتن یہ لڑکہ چھ اندر آسان یہ بیچار چھ یہ دچن نظر یہ دے کھوور نظر مگر امی چھ کلہز آور یہ چھ بیچار دیوان فرینکلی دچن کھوور نظر کی کیز یہ چھ دپان اگر میں دستار ڈول ساری شیپی گچھے ماشاء اللہ یہ چھ اصل بڑن یور آمت چھ امس تم خوفی کھا یہ کہ اصل بڑن بوڑ تل وز دلس مے ہون یمس کلس پن خاندر وز دستار آسان اخ مہاراج ہون تمہیں اس پان پن بوٹ کڑان تو پان پن بوٹ تلان تمہیں گاڑی من زنفر بون والا لگن کہین موز لاگن خطر گو اخ اتر ملن خطر گو بیا پکنا خطر گو بیا صفائی کرنے خطر گو بیا بھائی اپنا کام خود کیجیے رسول اللہ صلی اللہ علیہ وسلم اس پن گھر واجن کر مدد ون ون نکاح میس عزیزس امس محنت کریں ڈبل نکہ امس بہت نرز اتان اگر یہ ہاتھو زینا وی کوتا زین وی زیادہ زینا یہ لڑکہ اڑ تم تم امے دہ پہ تھا نرز وٹت بس ون دوس کتس کالس یہ دوست آپ لوگوں کو آدھے گھنٹے کے لیے ہیں ٹوٹل اڑ گھنٹے بعد یہ سال وال وغیرہ مکر نا لفاف وفاف سوری مکران اس کے بعد دوست نظر نہیں آتے ٹھے پن کام دن پانے انجام ٹھے سر عمل کریں پانے پانے اللہ تعالیٰ دی کامیاب تمنی لڑکن تمہن تار رب جلال یم زن انتہائی آسانی سان تو رتر سان پن نکاح دن انجام اللہ تعالیٰ کر دنونی بچن سکون عطا تیت سکون دین رب کائنات یت سکون اس عطا کورمت ربن محمد الرسول اللہ صلی اللہ علیہ وسلم تمن گھر واجن سانی موج حضرت عائشہ رضی اللہ تعالیٰ عنہ حضرت عائشہ رضی اللہ تعالیٰ عنہ سس تم گھر واجن تمن دون بوزن کت سکون اس تیت سکون کرتن یمن دون بوزن اللہ تعالیٰ کرین یمن دون بوزن قرار عطا آرام کرنا عطا رب ذوال جلال معاملہ اس لباس کر میں کت کاما بوج تو سو سمجھ پنہ جائے ادروائز شیروانی لاگن جائز کان حرج شیروانی لاگن جائز اس ات ہیکو منع کرت کی البتہ ون اگر مسجد مزن ام نماز لج شیروانی اس تل کن سہ یزار چھ آسان سہ ٹائٹ آسان کھل یزار اگر آ سو اصل ون اڑ شیروانی لگت دپا مسجد من نکاح یہ یزار آسان حس گڑو بون آسان کن اگر مہیو مولی صاحب آ سہ ون ضروری گڑو ہیور تھا یزار ون یہ بچار کر کوشش شیروانی لاگن بہ تھا گڑو ہیور یزار مگر یہ گڑس پہ آسان کپرس ڈائی میٹر آسان گڑس پہ یہ کوتا خالی ہو اور یہ اوپر تو جان ہی سکتے لہٰذا لباس لاگ سو یت لباس من سے اطمینان سی پکو تھی بچی کن بچی چھ یہ حض یہ بچی کس لباس لاگان یہ لہنگا لاگان سہ جائز لہنگا لاگن جائز بصورت اگر سہ لہنگا پٹن ابایا لاگ تیل یہ جائز یل لہنگا پت کن غیر محرم ثور آسن تلان سہ کت جائز تو کرو انصاف بس انصاف کرو تو وہ بوزنا اس خطبہ نکاح بوز اس کز بس زندگی من بدلاؤ اننے ضرورت یت مجمس من کتن باین بنین نکاح چا یت مجمس من کتن باین پانس نکاح اگر تھی دینی اعتبار پن نکاح دیو انجام تہ کن وچت کرن دہ بی تہند طریقہ استعمال قومس یہ دہ خدا سدا کروا محنت ان شاء اللہ سن محنت قوم ان صحیح ڈنج پہ قوم ان صحیح وتہ پہ قوم ان صحیح طریقہ باقی ہدایت کمس اتن ہدایت اللہ تبارک و تعالیٰ سے تمسی کر ہدایت رب یم رب ویس اور اللہ تعالیٰ یت مجمس کورمت ہدایت اللہ تعالیٰ کرین تو یتی اور کامیاب کامران یمن دون بچن مل سکون ان شاء اللہ رب دیکھ عزت تو کامیابی تے اور ون معاملہ حض یہ کہ اس یہ سکون امچ کت کران مے شاید ام بروٹ یت مسجد شریفس من ووت تم سات ون مے شمول پور کن سے تھی کرزو محنت یمن رشتہ دارن ہند معاملات من اللہ تعالیٰ دیو کامیابی ون باسان تھی پن گھر واجن سکون چھو تو ان شاء اللہ سکون چھو تھی خاموشی چھو من الحمد للہ یل تو یہ ون تھی پہ ون یہ واریاں نکاح کرت سکون چھنا ہاں تہ ام سات ون الحمد للہ اللہ تعالیٰ سن لاکھ لاکھ شکر کہ ربن اہس گھر واجن تم دس یم زن ربن اور رزے بنائے اور تہند رزر ستی بنے خاندار تہ رت یمس بچس اللہ تعالیٰ رز گھر واجن دی سہ خوش قسمت انسان خوش نصیب خوش بخت انسان نبی صلی اللہ علیہ وسلم فرمو ترے چیز خوش بختی ہن علامت تک من المرأة الصالحة یمس گھر واجن رز آس نمبر زو والمسکن الواسع یمس گھر واریا اصل آس
گھر گژھ آسن خوبصورت نمبر ترے والمرکب الہنی سوار وغیرہ یس یہ گھ آسن واری آسن یم ترنوے چیز یم شخص سہ خوش بخت انسان ون کنس گھر واجن سس اصل مگر مکان چھس نا ٹھیک ٹھاک تم پنہ حیثیت مطابق پن استطاعت مطابق تم مکان بنو تم سند خطر سوئی مکان آس ون اگر سہ بیس وچ مکان عالی شان رت مکان یہ کیا گھس پار یہ گھس پار ماشاء اللہ گھس نا پارن ماشاء اللہ وہ یم ساتن میں اتان تہ ووم کہ تہ چھو سکون اڑو ون انشاء اللہ ماشاء اللہ کم ساتن چھ پارن الحمد للہ کم ساتن چھ پارن بارک اللہ کم ساتن چھ پارن یہدیکم اللہ کم ساتن چھ پارن یم سری چیز گژھن تہ پائے آس سبحان اللہ کم ساتن چھ پارن یم سری چیز گژھن پائے آس تو جو اکثر وچھان یہ چھ بعض اوقات مزن سوشل میڈیا پر میں وچھان مولوی صاحب چھ تقریر کران تقریر کرنے دوران آئی مولوی صاحبس پوند مولوی صاحبس کیا چھ پارن الحمد للہ تو مقتدی کیا پڑھا یرحمک اللہ یور ونک مولوی صاحب یہدیکم اللہ و یصلح بالکم مگر مولوی صاحب چھ پوند یوان یم اند اند بیچ تم چھ کران سبحان اللہ یہ چھن اسہ لوکن چھن سو پرائمری یعنی بیسک بیسک چیز دینس منز چھن پائی کس وچھو تی عالی شان مکان مسجد وچھ اس ماشاء اللہ عالی شان یہ چھ واریاہ رچ مسجد اس یم ساتن یتھ مسجد منز تھا اس کیا گژھو پار یل اس رچ یمک رچر وچھ یمک خیر اس گژھو ماشاء اللہ یہ چھ رب سن خیر یتھ مسجد منز کس وچھو مکان رت تمس کیا ونو اس ماشاء اللہ نہ یمس مکان رت وچ تمس چھ ونان دیا پروردگارا مکان آ کن کتھ مگر ماشاء اللہ چھن اس پران ہس تکیا اچھن آتھ اچھن آتھ یمس گڑ وچھ رت تمس کیا ونخ ماشاء اللہ پتہ دپ کان نہ حظ مے گژھ تم نظر لگن کہین تہ نظر چل راون خطر ترا بہ چپلی کھور الوت تو گور سن پڑر الوت کہین پنداو الوت یمو خرافاتو سۭتۍ چھ نظر زلان علاج دت بد نظر تہ محمد رسول اللہ صلی اللہ علیہ وسلم لہٰذا یہ کتن پہ کرو عمل اللہ تعالیٰ دین عمل کرن توفی بوڑ بار مسلہ اس نکس مزن سہ مہرک مسلہ اس ہمو ونکس الحمد للہ ادا کور ہمو مہر تھومت بصورت زیورات تہ بصورت جمس تہ ٹھیک چھا ہمو زمین تہ تھومت مہر جائز چھا کن نہ ہمو زمین تھومت مہرس زمین چھ پانچ مر یتھ مزن خسرہ نمبر وغیرہ سوری چھ لکھت حس بیس ترے لاکھ ستوہ ساس پانچ ہتھ روپیہ مہر یہ کور ہمو ونکس ادا اور یہ چھ بہتر اگر تہ مزن یمس یمس نکاح کری چھ اگر تہ مزن کنس مہر چھ نہ بقایات سہ گژھ پنن گھر واجن مہر ادا کورمت چھوا کن کرنے سانے چھا وصول نہ وصول چھ سری کران مگر یم چھ نہ پتہ واپس نوان اگر کنس نکاح کرنے پتن ایم مہر نمو چھ واپس امس پز پنن گھر واجن مہر ادا یل چا گرواہی آسنے دتمتن پننی چوائس پہ پننی رضامندی سان تیل چھ سو چانے خطر جوئیس اگر چا جبر چھ کرمت خاندارنے زور چھ کرمت خاندارنے ٹارچر چھ کرمت خاندارنے کہ مہر دتمے اوتر شدو برون سو دی میں واپس تیل چھ اللہ تعالی بت کنے چا پکڑ زو مہر کیم سود حق چھ یہ چھ کور تھا ونی کرو اس ایجاب قبول بکر اشواق سبز گزارش کہ چون مہر یوتا تا وکنس جا مقرر کرو بے یہ زمین یہ گھس سورے کم سن ناو یہ گھس خاندار ہند ناو اگر خاندار ان دی پن دل چی خوشی سان رٹس سوچک میں سید یت مزن تش اختلاف کہ خاندار ہیکیا خاندارس خاندار سن ناو سے تن آلو کرت کنا نا ٹھیک چھس خاندار ہیکیا خاندارس ونت دو منٹ کے لیے کنس ناو عمر یا عمر کت ژکت ووت کن امس امس سی ادب سان پیش اکثر یم تہ سن اسلاف اس اسلافن اندر چھ یہ ثابت کہ تہذ گھر واجن آس نا پنن خاندارن کران تہند ناو سی آلو تم ون سیدی یعنی سیدی معنی گو میانے سردار ون ما ہیکو اس یہ ونت گھر واجن ما ون خاندارس میانے سردار یور ونس خاندار تک سو اس لا علم اگر جاہل اس تو دپس ہے چھک میں ہمن ہمن سی مشابت کران تیل یم زن کلس پڑھن سو واریا گنا یہ چھ سہ موقع تک اس لا علم اچھ علمیت ہاں اگر تاچ نرسان کا ناو خاندار خاندارس ون خاندار خاندار ون یہ جائز مگر سہ ٹاچ نار گھن اسلامس مز سہ گھن اسلام کس دائرس اندر کن نت ون تھی جانورن ہند ناو حس خاندار خاندار ون بیس زو سند ناو کمس خاندارس ام سن بڑھنے محبت کی
یہ مہر اگر تۄہہِ پنٛنہِ رضامٔدی سان تۄہہِ سُہ کینٛہہ واپس دی تیٚلہِ چھُ سُہ چانہِ خٲطرٕ جٲیِز، نتہٕ چھُ یہِ سورُے کٔمۍ سُنٛد حق، چھُ کورِ ہُنٛد حق۔ یوٚتتھ گٔے پانٛژھ مرلہٕ تہٕ یتھ جایہِ شےٚ مرلہٕ زٔمیٖن مُقرر گٔیے کہِ گوٚبرٕ مول اوس موٗجوٗد مسجِد منٛز، مسجِد چھِ سٲری بٔرِتھ، أمۍ گوٚبرٕ مٲلۍ ووٚن دوٚپُن اَسہِ حظ چھِ شےٚ مرلہٕ مہرٕ تھٲیمٕتۍ زٔمیٖن۔ مےٚ ووٚن أمِس یِتھ پٲٹھۍ یِمُک کاکُد چھُ اوٚنمُت لیکھِتھ حظ، مےٚ ووٚن أمِس کہِ ژٕ دِ حظ یِمن شیٚن مرلن ہٕنٛدۍ کاکد کٔمِس، أمِس کورِ۔ اورٕ وُچھ یہِ گوٚبرٕ مول دوٚپُن نہ حظ دِ حظ مولوی صٲب، أسۍ چھِ ییٚتہِ مہرٕ تھاوان، أسۍ چھِی نہٕ مگر دِوان کینٛہہ مسجِد منٛز۔ اوس نہٕ اپنی بات سیٚدے بول دی۔ اور یہِ تہِ ووٚنُن دوٚپُن مسجِد منٛز ؤنِو تُہۍ أکِس فردس کہِ ژےٚ چھُ یہِ خانٛدارنہِ مہرٕ دیُتمُت کِنہٕ نہ، وللہ کویی کھڑا نہیں، کسی نے مہر نہیں دیا تھا۔ پتہٕ چھُس بہٕ أنٛدرۍ کِنۍ سونٛچان أمۍ کیازِ تۄہہِ شیٚیہِ مرلہٕ، اگر یہِ کٔشیٖرٕے لیکھے أمِس مہ اوس دیُن، أمِس مہ اوس دیُن حظ۔ لِہذا مہرٕ چھُ رۄب فرماوان وَآتُ النِسَاءَ صَدُقَاتِهِنَّ نِحْلَةً، ییٚلہِ تہِ تۄہہِ مہرٕ دیُن چھُو، ییٚلہِ تہِ تۄہہِ نِکاح کَرُن چھُ مَستوٗرات سۭتۍ، تِمن چھُ مہرٕ دیُن۔ وۄنۍ چھِ تِم الحمدُاللہ آز آز گٔے تِمو بیدار، تِم چھِ وُنہِ مہرٕ پَنٕنٮ۪ن خانٛدارنٮ۪ن دِوان۔ یوٚتتھ چھُ ماشاء اللہ سفید ریش وٲلۍ بُزرگ أسۍ، یِمن کوٗتاہ کال گوٚو نِکس، وُہ ؤری، تٕرٛہ ؤری، اَڑٮ۪ن گٔے ژَتجی ؤری، اَڑٮ۪ن گٔے پنٛژاہ ؤری۔ پنٛژاہ ؤری بُزرگ چھُ آز وَنان مولوی صٲب مےٚ نے پَیی چھَنہٕ اَسہِ کیٛاہ چھُ تَمہِ ساتہٕ مہرٕ تھوٚومُت، تِمو چھُ ما دیُتمُتُے، وۄنۍ کیٛاہ دِن تِم آز مہرٕ پنٛنٮ۪ن گَرٕ والٮ۪ن۔ اَسہِ چھُ وَنُن، مےٚ ووٚن تِمن یہِ جواب کہِ تُہۍ دیٖتو أزکہِ مُطابق یوٗتاہ تۄہہِ مہرٕ آسہِ، تِکیٛازِ برونٛٹھ کالہِ ٲسۍ مہرٕ تھاوان واریاہ کَم۔ اگر ژٕ آز علاوَے تہِ خانٛدارنہِ مہرٕ، سُہ چھُ چانہِ خٲطرٕ جٲیِز، بٔلکہِ خانٛدارنہِ گژھِ سُہ گژھِ خۄش، محبت بَڑے کِنہٕ کَم گژھِ، محبت بَڑِ۔ ییٚتہِ چھِ واریاہو خانٛدارو خانٛدارنہِ نیُمُت مہرٕ واپَس، تِمن چھُس بہٕ گُزٲرِش کران تِمن پَزِ خانٛدارنٮ۪ن مہرٕ کَرُن واپَس حظ، تٔتھۍ منٛز چھِ کامیٲبی اِنشاء اللہ۔ نمبر ژور یُس مےٚ وَنُن چھُ تۄہہِ دۄنوٕنی فریٖقن، کورِ مول چھُ یَتھ جایہِ تہٕ تُہۍ تہِ چھُو یَتھ جایہِ موٗجوٗد، یِم تُہۍ وٕنکیٚنَس وعدٕ کٔرِو پانہٕ ؤنۍ، وعدٕ گژھِ آسُن قولوٗ قولن سلیما، سیوٚد تہٕ صاف۔ ژےٚ چھُے وَنُن حظ کہِ مےٚ چھِ یہِ خانٛدارٮ۪ن قبوٗل پنٛنِس زوجیتَس منٛز، ژٕ گژھکھ وَنُن یہِ دِلہٕ سۭتۍ، دۄیہِ رٮ۪تھۍ باد گژھکھ نہٕ ژٕ وَنُن ہے بہٕ کَتھ حظ، اللہ بَچٲیِن اللہ بَچٲیِن، بہٕ نہٕ حظ اوسُس نہٕ أمِس بٔچی قٲبِل، نہ اَبدا، نہ کَر پَنٕنۍ زِندگی تباہ، نہ کَر أمِس بٔچی ہٕنٛز زِندگی تباہ۔ یۄس کَتھ کٔرِو تہِ کٔرزیو قولوٗ قولن سلیما۔ نمبر زٕ، تۄہہِ بَڑٮ۪ن چھُ حق تہٕ فرض بَنان کہِ تُہۍ کٔرِو وُنہِ أمِس گَرٕ واجنہِ سۭتۍ رٕژر اِختیار، خٲر اِختیار، زِندگی ہِنٛدۍ اُتار چڑاو یِن۔ وٕنکیٚنَس چھُو تُہۍ ماشاء اللہ زینان، پَگاہ ہیٚکِو نہٕ تُہۍ زیٖنتھٕے، تَمہِ ساتَن گژھِ چٲنۍ بٔچی ییٚمِس سادٕ، ییٚلہِ أمِس رنٛج آسہِ، ییٚلہِ أمِس مُصیٖبت آسہِ، یِتھ پٲٹھۍ سادان ٲس پنٛنِس خانٛدارَس حضرتِ خدیجت الکبرٰی رضی اللہ تعالیٰ عنہ، ییٚلہِ گۄڈنِچ وحی نٲزِل گٔے، خوف گوٚو نبی اکرم صلی اللہ علیہ وسلمن، تَمہِ ساتَن کٔمۍ دیُت تِمن دِلاس؟ خدیجت الکبرٰی رضی اللہ تعالیٰ عنہ۔ اگر یِم سُہ کِردار رَٹن، ضروٗر کَرِ یِمن کامیابو کامران رۄبِ کاینات۔ تُہۍ کٔرزیو پنٛنہِ بٔچی منٛز یِم چیٖز پٲدٕ کرنٕچ کوٗشِش۔ بٔچی گژھِ آسٕنۍ نٮ۪مازَس پانٛژھ وقت پَرُن واجہِ، پَرے اِنشاء اللہ۔ اگر بٔچی صُبحٲے فجرس ؤژھ تہٕ خانٛدار تہِ فجرس ووٚتھ، یِمن کیاہ دی اللہ تعالیٰ دۄہس شابش؟ فرمُکھ من صلی البردین دخل الجنہ، ییٚمۍ زٕ نٮ۪ماز پَرِ اللہ تعالیٰ دی تٔمِس جنت، اللہ تعالیٰ کیاہ دی تٔمِس جنت۔ من صلی البردین، اکھ چھُ فجر تہٕ بیٚیہِ چھُ عصر، اکھ چھُ فجر تہٕ بیٚیہِ کیاہ چھُ عصر۔ مُسلمان اگر فجرس منٛز نَیہِ بَجہِ ووٚتھ، خانٛدارٮ۪ن ووٚژھُس فجرس، کَتہِ دی اللہ تعالیٰ یِمن دۄن بٲژن وٕنہِ رٕژر؟ تِکیٛازِ تالی ایک ہاتھ سے نہیں بجتی، ژوٚٹ بَنہِ نہٕ اَکہِ اَتھٕ حظ کینٛہہ، اَمہِ خٲطرٕ چھُ دۄنوٕنی اَتھن روزُن دیٖنی اعتبار مضبوٗط۔ وۄنۍ یُس خانٛدانے لیٹ آسہِ وۄتھان، تَتھ گَرَس منٛز اگر دیٖندار کوٗر اَژِ، تَتھ گَرَس منٛز اگر دیٖندار کوٗر ژایہِ، تٔمِس کورِ کُس سکوٗنا میلہِ تَتھ خانٛدانَس منٛز یُس زَن بےٚ دیٖن خانٛدان؟ اَوَے ووٚن مےٚ اِبتِداسٕے منٛز، دیٖن تہٕ بیٚیہِ اخلاق ٲسۍزیو یِمن بَچن منٛز وٕچھان، اللہ تعالیٰ دِیِو کامیٲبی اِنشاء اللہ۔ نمبر زٕ، تُہنٛز بٔچی گژھِ آسٕنۍ رمضان چہِ روزٕ تھاوُن واجُن۔ نمبر ترٛےٚ، تُہنٛز بٔچی گژھِ آسٕنۍ پنٛنِس عزتَس رٲچھ کَرَن واجُن۔ نمبر ژور، تُہنٛز بٔچی گژھِ آسٕنۍ پنٛنِس خانٛدار سُنٛد ییٚتہِ یور فرما بردٲری کَرَن واجٕنۍ، کَرے اِنشاء اللہ، اِنشاء اللہ۔ تُہنٛز بٔچی گژھِ آسٕنۍ پنٛنِس خانٛدارَس فرما بردٲری کَرَن واجٕنۍ، اللہ تعالیٰ کَرِ یِمن دۄنوٕنی بٲژن کامیاب اِنشاء اللہ۔ تُہۍ گٔژھِو گۄڈٕ مہرٕ کَرٕنۍ اَدا، یُس تۄہہِ وٕنکیٚنَس الحمدُاللہ اَدا کوٚرُو۔ دوٚیِم حق چھُ تۄہہِ، تُہۍ گٔژھِو سانہِ بیٚنہِ سۭتۍ وۄنۍ بودٕ بار سان، پیارٕ سان، محبت سان، مایہِ سان کَتھ کَرٕنۍ۔ غضب نہٕ، شرارت نہٕ، لَڑٲے نہٕ، موموٗلی موموٗلی کَتھَن پٮ۪ٹھ گژھِ نہٕ بہانہٕ بَناوُن کینٛہہ۔ وٕچھِو بہٕ وَنہٕ تۄہہِ حظ کہِ یۄس یہِ بٔچی چھِ پوٗرٕ مَستوٗرات، یِم کَتہِ چھِ پٲدٕ آمژٕ کَرنہٕ؟
سو چرکن حج امس مدن ہکن اوب اس یہ اوب واجن امس مدن ہکن اوب اس وان اگر ایک خاندار دب کی بکر یہ لڑکن سیود آت کیا گیس ٹوٹے ہاں سچی اجازت سے ہکا خاندار نے ادب گر اگر خاندار نے کا شرعی غلطی آس تو ہکی تمس ادب گر ادب کرنے خاطر چن چپاس وار کرن کی ادب کرنے خاطر چن لت لائن کی ادب کرنے خاطر چن ڈنڈ تلن کی ادب کرنے خاطر چن خاندار نے مس کڑن کی ادب کرنے خاطر چن لت لائن کی ادب کرنے خاطر چن شکمس پڑن کھجت لت مڑ کرن کی یمن تمام چیزوں چ منع کرمت اسلام خاندار ہے کہ خاندار چھ ون آمد کہ خاندار نے لائے چھ مگر لائن کیا گو لائن مانی گو نہیں کہ چھ تلک ڈنڈ حض ام پتن کرک چھ امس لاہ خالک چھ خاندار دینا ابد یت پہ شیخ سلیمان روحیلی صاحب فرما دپان اگر خاندار کن سات ضرورت پی خاندار لائنس لور تلجو مسواکس یہ لور تلجو کت مسواکس اور یل ام پتن چھ خاندار ٹاس اسی ترا چون بغل گسن نا اتھ یین پہ ونان ٹھیک یعنی کہ غلطی چھ ٹھیک ادب کرن اختیار مگر یس خاندار ون جہالتس لائن یہ اللہ تعالیٰ چھ امید دسمت ترے رت گئی کت رت ترے رت گئی بچس یہ اولادن ہند داد ترسان رب کتن تمام بے اولادن اولاد سوالی آتا ترے رت گئی بچس ترے رتن مزن آس تک کینسا بچہ بنوم تھی بنوم تس جہالتس آو خاندار لائن خاندار یتھ ام چوب دت ام پتہ کھوتس یڑ پٹن تو کرنس لات مت بچہ تباہ کیا امس خاندار چھ ربس بت کن کھڑا گھس سون تمن مالن تو تمن ماجن یمن پندہ پندہ وری گئی پیارن رب سندس ات نعمت اور سوچک ات نعمت لول پار کر سوچک یہ نعمت ضائع کران قیامت تو پرچی رب ذل جلال لہذا ضرورت چھ اس روزو پان ہم آہنگی سان اللہ تعالیٰ دیو کامیابی انشاءاللہ تو یہ گچو خاندار نے سکن رتر کرن اختیار یہ پانس کیا گرواجن تہ کھانا جن یہ پانس چھ گرواجن تہ چانا جن یہ پانس انخ گرواجن تہ انزی یہ پانس پلو لاگ گرواجن تہ انزی ٹھیک چھا گرواجن تہ گژھ سوئے آسن یس خاندار کن یل امس کن خاندار نظر ترائی خاندار گژھ خوش گژھن یل خاندار حکم کرس یہ خاندارن گژھ فرما بردار آسن مگر فرما برداری چھن غیر شرعی کامن مزن کی ناجائز کامن مزن کی فرما برداری چھ کمن مز جائز کامن مز اگر خاندارن خاندارنی ون ژک پرد کران پرد تل تھود مانن چھا اتو چھن خاندار سن مانن کی اگر خاندار ون خاندار نے مینے پگہ دوس مئی پگہ آفس باس یہ مے ہیڈ یہ مے یور پگہ تمس لگ زن یہ ابیا وغیرہ قصہ کی ام سن چھ باسن نا سو یہ مکلے مت کور وغیرہ نہ ابد امس خاندار نے ام سات اجازت یہ خاندار کہ مے پرد کرن حکم کورمت کم اللہ تبارک و تعالی میں اللہ کی نافرمانی نہیں کر سکتا آپ کی فرما برداری میں اگر مجھے اللہ کی نافرمانی ہوگی تو آپ کی فرما برداری قطعی طور جائز نہیں اور یہ ماوا کیا چھ گسان تھی لہٰذا یم چھ سانہ ماج کور یم زن با پردہ چھ وکینس اللہ تعالیٰ کرن تمن تت پردس مند رزر آتا کھر آتا تہ چھ سارنی معلوم حس پردہ کرن چھ امس خاتون ضروری چھا کن کہیں نہ پنن گھرن مز کریو یہ ماحول قائم یمن مستوراتن تو یمن سان ہم شیرن چھ مبارک یم یت گرمی ہندس موسمس مز با پردہ چھ روزان یمن چھ بت تہ بند آسان انسان مرد چھ ونان کہ بہ تراوا فین جلدی جلدی مگر ژ وچ امس خاتون ہند کوتاہ چھ برداشت مگر یہ برداشت کران کم سند خاطر یہ اللہ تعالیٰ سن حکم پالنے خاطر یہ برداشت کران رب کر اتن ین کورن دی اللہ تعالیٰ ضرور کامیاب یم چھ پرد کران یت گرمی ہندس موسمس مز یت گرمی ہندس موسمس مز یمن پتہ عرخ تہ آسان آمت یمن چھ مشک آسان مگر یم چھ تتہ برداشت کران رب سنز فرما برداری خاطر بے محمد رسول اللہ صلی اللہ علیہ وسلم اتباع خاطر اتھ ہچ کور چھ قومس انن انقلاب اتھ ہچ کور چھ قومس انن بہار ان شاء اللہ یمن کورن تہ دیتا رب ذو جلال کامیابی کرے قطع رب کائنات اللہ تعالیٰ تھین تہ سارنی صحت و عافیتس مز بکر ایجاب قبول اور ان پتن گھس مجلس اختتام بسم اللہ والحمد للہ والصلاة والسلام علی رسول اللہ وعلی آلہ واصحابہ اجمعین اس وکینس جامعہ اہل حدیث شنگلی پورہ مس اشفاق احمد بٹ صبن نکاح چھ گھسان ثانی بن سیت ناؤ رحاب رشید رحاب رشید والد صبس ناؤ عبدالرشید بٹ امس پانے ولی حس محترم عبدالرشید بٹ صب اور تہ پنہ بچی ہند طرف زگوا چھ منظور احمد نعت بیس شوکت احمد گنائی صب یہ دنوئی
محترم عبدالرشید صاحب چانی کوری نکاح چھ گسان سنس عزیز اسد مستاف اشفاق اشفاق احمد بٹ ولد عبدالرحمت بٹ امزن شکری پورا چھ روزا دون گوانن موجود گیمس کیا تو چھو پنی کوری نفس محترم اشفاق احمد بٹ صاحب بخشان باوز مہر 3,27,500 روپیہ بصورت زیورت بیچ 5 مرلہ زمین تو چھو بخشان کیا تہز بچی چھ پنی اجازت پن نفس محترم اشفاق صاحب دیوان چھ الحمد للہ رب العالمین اشفاق صاحب بہ ون تہ پنہ طرف زگوا چنت اخ فاروق احمد بٹ صاحب کم فاروق احمد بٹ صاحب بیس گلزار احمد شیخ صاحب گلزار احمد شیخ صاحب ماشاء اللہ محترم اشفاق صاحب چون نکاح گھن سانہ بن سی تمس ناؤ رحاب رشید دختر بالغا عبدالرشید بٹ ہم زن شگلی پورہ سی من روزان دون گوان موجودگی مز کیا تھی چھوا سانہ بن ہند نفس پنس زوجیتس اندر قبول کران باوز ذمہ 3,27,500 بیس 5 مرلہ زمین تھی قبول کران قبول چھو کران الحمد للہ رب العالمین اس کرو دعا ربس پروردگار دونونی بوزن کر برکت ربا اشفاق صبح تہ کر برکت دونونی بوز کرو خیرس پڑھ جمع یہ سوری جماعت کرن خیرس پڑھ جمع یہ سوری مجمع کرن خیرس پڑھ جمع پروردگار یم یت مجمس مز بیمار تمن کر شفا گھرن مز بیمار تمن شفا مستورات اندر بیمار تمن شفا بچن مز بیمار تمن شفا پروردگار یت مجمس مز یمس یس نیک حاجت ربا تس تمس کر روا پروردگار یت مجمس مز یس تہ مقروض تہ قرض دار تہندین قرضن کر نکھوت ربا تہندین قرضن کر نکھوت پروردگار سفید ریش ولی بزرگ یت مسجد شریفس مز یہ عمر کر دراز ربا یہ عمر کر دراز ربا اس لکٹن لکٹن دی یہ قدر کرن توفیق ونی اس پن بزرگ تہ ون کہ مالس ماجہ خاطر کرو دعا پروردگار اہند مل مج اگر یم دنیا درامت ربا تم کر مغفور مرحو یمس مول موج حیات پروردگار تم تھا صحت و عافیت اندر پروردگار یت مجمس دی عزت عطا یت مجمس کر عزت عطا کامیابی کر عطا ربا اس بنا پان وی نم تماز ربا اس بنا پان وی نم تماز ربا توحید تو سنت دی زاننک تو ماننک تی توفیق ربا کتاب و سنت دی زاننک ماننک توفیق یہ سوری قفل کرن کامیاب پروردگار یت مجمس مز یمس یس نیک حاجت ربا تس تمس کر روا ربا واریاہ چی والدین چینس نعمتس پیاران چھ ون تمن سہ اولاد ہز نعمت کرم عطا کی پروردگار اولاد ہز نعمت کرو عطا ربا یمن نہ اولاد چھ سوزت بے اولادن کر اولاد صالح عطا رت اولاد کرو عطا نیک اولاد کرو عطا ربا یمن اولاد سوز بھی چھ تم بناو فرما بردار ربا تمن کر کامیابی تہ کامرانی عطا و آخر دعوانا ان الحمد للہ رب العالمین والسلام علیکم ورحمۃ اللہ وبرکاتہ.